In the name of Allah, the most merciful, most gracious, and most beneficent. All praises are due to Allah, the Master, the Creator, the Originator, and the Controller of the entire universe. Now, today I will complete this question, conservation of forests, by Chipko movement and Appiko movement. Okay. یَوٕ پٮ۪ٹھ ووٚن مےٚ تۄہہِ کنزرویشن آف فارسٹ، یعنی أسۍ کِتھ کٔنۍ کرو کنزرو فارسٹس۔ تٔمۍ ؤنۍ مےٚ واریاہ سٹریٹجیز، تٔمۍ ؤنۍ مےٚ واریاہ سٹیپس کیٛاہ چھِ گورنمنٹ آف انڈیاہن دِتمٕتۍ، یَتھ منٛز زَن أسۍ تِم اڈاپٹ کرو تہٕ أسۍ کرو پروٹیکٹ پنٕنۍ فارسٹس۔ اوکے۔ پتہٕ ووٚن مےٚ اَتہِ پٮ۪ٹھ سٹیک ہولڈرس آف فارسٹس کم کم چھِ، تہٕ تَتہِ پٮ۪ٹھ ووٚن مےٚ تۄہہِ people's participation in the conservation of forest۔ تَتھ منٛز ووٚن مےٚ امرتا دیوی بشنویی مُتعلق، تٔمۍ سُنٛد کنٹریبیوشن۔ تہٕ وۄنۍ چھِ بیٚیہِ زٕ ایونٹ یِم زَن اباؤٹ یہِ ہسا یہِ فارسٹ کنزرویشن چھِ، سُہ چھُ چِپکو موٗمٮ۪نٛٹ اینڈ ایپکو موٗمٮ۪نٛٹ، یِم وَنو أسۍ وٕنکیٚن۔ چِپکو موٗمٮ۪نٛٹ کیٛاہ گوٚو؟ چِپکو موٗمٮ۪نٛٹ، یہِ ٲس اکھ ٹرائبل لیڈی اکھ، اِلٹریٹ ٹرائبل لیڈی اکھ، 1972 منٛز۔ أمۍ کٔر اکھ ڈیمانسٹریشن اکھ in the upper reaches of Himalayas۔ تہٕ أمۍ کوٚر یہِ ہسا یہِ ڈیمانسٹریشن اباؤٹ ایکسپلایٹیشن، یہِ ہسا یہِ of forests by timber merchants، یِم زن بے تحاشا کُلۍ آیہِ ژٹنہٕ۔ أمۍ کٔر اتھ خلاف اکھ ڈیمانسٹریشن۔ مگر 1970 منٛز چھِ یِہوٚے ڈیمانسٹریشن کنوٲرٹ گژھان اِنٹو فٔسٹ چِپکو موٗمٮ۪نٛٹ یا چِپکو آندولن اِن یہِ ہسا یہِ Chamoli district of UP, Mandal village of Chamoli district in UP, 1973۔ Okay. تہٕ أتھۍ پیوٚو ناو چِپکو موٗمٮ۪نٛٹ۔ تہٕ یُس یہِ چِپکو موٗمٮ۪نٛٹ چھِ، اَتھ اوس لیٖڈ کران، اَتھ اوس ہٮ۪ڈ، سُہ اوس چاندی پرساد بھٹ تہٕ بیٚیہِ سُندر لال۔ اوکے۔ اَتٮ۪ن لیکھو أسۍ، in 1972, an illiterate tribal woman of upper reaches of Himalayas started a demonstration about exploitation of forests by timber merchants. Timber merchants. Okay. In 1972-3, this demonstration is converted into first Chipko movement یا وَنو آندولن۔ آندولن in Mandal village of Chamoli district, UP. Okay, شاباش۔ گوٚو تۄہہِ تھوٚو یاد، 1972 منٛز اکھ ٹرائبل لیڈی، اکھ اِلِٹریٹ لیڈی، یہِ چھِ اکھ ڈیمانسٹریشن کران اباؤٹ ڈِفارسٹیشن۔ یہِ زن یہِ ڈیمانسٹریشن أمۍ سٕنٛز چھِ، یہِ چھِ پتہٕ کنوٲرٹ گژھان چِپکو موٗمٮ۪نٛٹس منٛز in 1973 in Mandal village of Chamoli district in UP. Okay. تہٕ وۄنۍ سوال، یۄس یہِ چِپکو موٗمٮ۪نٛٹ اَتھ پتہٕ ناو پیوٚو، اَمیُک لیڈر کُس اوس، اَتھ کُس اوس head? The Chipko movement was headed by، أمِس اوس ناو سُندر لال۔ اکھ اوس سُندر لال، بیٚیہِ بیٚیہِ اوس چاندی پرساد بٹ۔ چاندی پرساد بٹ تہٕ سُندر لال، یِم ٲسۍ لیڈرس آف the movement, یِم ٲسۍ اَتھ لیڈ کران، یِم ٲسۍ ہیڈ اَتھ موٗمٮ۪نٛٹَس۔ اوکے، تہٕ یۄس یہِ موٗمٮ۪نٛٹ ٲس، چِپکو موٗمٮ۪نٛٹ، یہِ ٲس والنٹری موٗمٮ۪نٛٹ، پننہِ لیولہِ پٮ۪ٹھ پننہِ پانہٕ کٔر یِمو یہِ موٗمٮ۪نٛٹ۔ بیٚیہِ ٲس یہِ نان پولیٹیکل موٗمٮ۪نٛٹ، تہٕ بیٚیہِ ٲس یہِ آن گاندھین تھاٹ۔ This movement was voluntary. اکھ ٲس یہِ والنٹری، بیٚیہِ ٲس یہِ نان پولیٹیکل، تہٕ بیٚیہِ ٲس یہِ on Gandhian thought, and on Gandhian thought. Gandhian thought. Okay, شاباش۔ تہٕ وۄنۍ چھُ سوال، یۄس یہِ موٗمٮ۪نٛٹ، چِپکو موٗمٮ۪نٛٹ گٔے اَمہِ ساتہٕ، تہٕ اَتھ منٛز کیٛاہ ٲسۍ یِم؟ یِم ٲسۍ نعرٕ دِوان، ییٚلہِ یِم موٗمٮ۪نٛٹ ٲسۍ کران، تہٕ یِم ٲسۍ اَتھ دوران نعرٕ دِوان۔ نعرٕ کیٛاہ ٲسۍ دِوان یِم؟ یِم ٲسۍ دِوان سلوگنز کَمِکۍ؟ Of five Fs. People gave slogans of five Fs. Five Fن مُتعلق ٲسۍ یِم سلوگن دِوان۔ اکھ F گوٚو فُڈ، بیٛاکھ F گوٚو فیول، بیٛاکھ F گوٚو فوڈر، تہٕ بیٛاکھ F گوٚو فایبر، تہٕ بیٛاکھ F گوٚو فرٹیلائزر، فرٹیلائزر ٹریٖز۔ اوکے، یِم ٲسۍ سلوگن دِوان، یِم ٲسۍ نعرٕ دِوان اباؤٹ فایو Fs، یعنی یِم پانٛژھ چیٖز گژھن بچِنۍ۔ ییٚلہِ أسۍ فاریسٹ بچاوو، یِم پانٛژھ چیٖز میلن اَسہِ۔ اکھ میلہِ اَسہِ فُڈ، بیٚیہِ میلہِ اَسہِ فیول، بیٚیہِ میلہِ اَسہِ فوڈر، بیٚیہِ میلہِ اَسہِ فایبر، بیٚیہِ میلہِ اَسہِ فرٹیلائزر ٹریٖز۔ تہٕ یِم پانٛژھ F یِم زن چھِ، یِم ٲسۍ یِمنٕے مُتعلق نعرٕ دِوان۔ اوکے، تہٕ یُس زن یہِ چِپکو موٗمٮ۪نٛٹ چھِ، اَتھ میلے واریاہ پاپولیرٹی، واریاہ سکسیس میلے اَتھ موٗمٮ۪نٛٹَس، تِکیٛازِ یہِ ٲس، because it was on Gandhian thought، یہِ ٲس نان وایلنٹ movement. This movement gained much popularity and success by adopting Gandhian non-violent movement. Okay. گوٚو اَتھ میلے واریاہ اَمہِ سۭتۍ امپورٹنس، واریاہ سکسیس میلے۔ اوکے، تہٕ اَمہِ سۭتۍ کیٛاہ گٔے کٲم؟ اَمہِ چِپکو موٗمٮ۪نٛٹ ہٕنٛز امپورٹنس کیٛاہ چھِ؟ اَمہِ سۭتۍ گٔے ہُشیار باقٕے، اَمہِ سۭتۍ میلے لُکن awareness about the conservation of forests. This movement awakens people about the conservation of forests. Okay, گوٚو تۄہہِ تھوٚو یاد چِپکو موٗمٮ۪نٛٹ کیٛاہ چھِ؟ یہِ چھُ وۄنۍ شارٹ ٹایپ کوسچن یِوان، چِپکو موٗمٮ۪نٛٹ۔ یہِ ٲس اکھ اِلِٹریٹ، اکھ ٹرایبل ووٗمٮ۪ن اکھ in the upper reaches of Himalayas، اتھ رینجس منٛز۔ تہٕ أمۍ کٔر اکھ ڈِمانسٹریشن۔ أمِس گوٚو نہٕ برداش ییٚلہِ لُکو بے تحاشا ٲسۍ لُکھ کُلۍ ژٹان، اندھا دھُن ژٔٹۍ تِمو کُلۍ، اِنڈِسکرمنیٹ کٹِنگ کٔر تِمن کُلٮ۪ن۔ تہٕ أمِس گوٚو نہٕ برداش یہِ کِہیٖنۍ، أمۍ کٔر اکھ ڈِمانسٹریشن۔ ییٚلہِ أمۍ ڈِمانسٹریشن کٔر تہٕ یا 1972 منٛز، تہٕ تَمہِ پتہٕ کٔر أمۍ کٲم، تَمہِ پتہٕ گٔے 1973 منٛز یِہوٚے demonstration convert into first Chipko movement. تہٕ تَتھ چِپکو موٗمٮ۪نٛٹَس یُس زَن چھِ، تَمیُک ہیڈ یُس اوس، سُہ اوس چاندی پرساد بٹ، بیٚیہِ اوس سُندر لال۔ تہٕ یہِ گٔے یہِ موٗمٮ۪نٛٹ کَتہِ سٹارٹ؟ یہِ گٔے Mandal village of Chamoli district of UP. Okay, تہٕ یۄس یہِ موٗمٮ۪نٛٹ ٲس، یہِ ٲس وولنٹری موٗمٮ۪نٛٹ، پننہِ لیولہِ پٮ۪ٹھ ٲس یہِ موٗمٮ۪نٛٹ، اَتھ اوس نہٕ گورنمنٹٕکۍ طرفہٕ آرڈر کینٛہہ، یہِ اوس پننہِ لیولہِ پٮ۪ٹھ۔ یہِ ٲس نان پُلٹِکل موٗمٮ۪نٛٹ، بیٚیہِ ٲس یہِ مگر گاندھین پیٹٲرٕن، گاندھین تھاٹس پٮ۪ٹھ ٲس یہِ۔ یِم ٲسۍ پانٛژن ایفن ہُنٛد نعرٕ ٲسۍ یِم دِوان۔ یِم ٲسۍ دِوان فایو ایفس، اکھ گوٚو فرٹیلایزر، بیٛاکھ گوٚو فایبر، بیٛاکھ گوٚو فُڈ، بیٛاکھ گوٚو فوڈر، بیٛاکھ گوٚو فیول۔ اوکے، یعنی یِم اگر أسۍ فارٮسٹ بچاوو، یِم پانٛژھ چیٖز بچن اَسہِ، یِم میلن اَسہِ۔ اوکے، اَتھ میلے وایڈ پبلسٹی، پاپولیرٹی میلے اَتھ موٗمٮ۪نٛٹَس واریاہ، سکسیس میلے اَتھ موٗمٮ۪نٛٹَس واریاہ، because it was non-violent movement. یہِ ٲس پیٖسفُل موٗمٮ۪نٛٹ۔ اوکے، تہٕ اَمہِ سۭتۍ گٔے لُکھ ہُشیار، لُکن گٔے بیدٲری اَتھ منٛز، لُکن گٔے ایویرنیس، تہٕ تِمو دوٚپ، نہ، فارٮسٹ پَزِ اَسہِ بچاوُن، یِمن ہٕنٛز کۭژاہ، مطلب، چھِ اَسہِ ضروٗرت، اَسہِ پَزن یِم پروٹیکٹ کَرٕنۍ۔ Okay, this is all about Chipko movement. بیٛاکھ موٗمٮ۪نٛٹ چھِ أتنٕے، تَتھ چھِ وَنان ایپکو موٗمٮ۪نٛٹ۔ ایپکو موٗمٮ۪نٛٹ۔ ایپکو موٗمٮ۪نٛٹ۔ ایپکو موٗمٮ۪نٛٹ چھِ 1983 منٛز چھِ بیٛاکھ موٗمٮ۪نٛٹ گژھان۔ یہِ چھِ بالکینی وِلیج آسان، Balkeni village of Sirsi in Karnataka۔ تٔتی چھِ یہِ سٹارٹ گژھان۔ In 1983, another movement started in Balkeni village, Balkeni village of Kanara district, Kanara district of Karnataka, Karnataka. کرناٹکاہَس منٛز گٔے یہِ موٗمٮ۪نٛٹ سٹارٹ، اَتھ ٲسۍ وَنان ایپکو موٗمٮ۪نٛٹ۔ اوکے، ایپکو موٗمٮ۪نٛٹ۔ ایپکو موٗمٮ۪نٛٹ۔ اوکے، تہٕ یُس یہِ موٗمٮ۪نٛٹ گٔے سٹارٹ، اَمیُک ہیڈ کُس اوس، اَتھ کُس اوس لیٖڈر، فاوُنٛڈر کُس اوس اَمیُک؟ پانڈریج ٲسۍ تٔمِس ناو وَنان۔ It was headed by Pandiaraj. پانڈرینج اوس أمِس ناو، یہِ اوس اَتھ لیٖڈ کران اَتھ موٗمٮ۪نٛٹَس۔ اوکے، تہٕ وٕچھنہٕ چھُ آمٕتۍ، اَتھ منٛز ٲسۍ 160 نفر اَتھ موٗمٮ۪نٛٹَس منٛز، یِم زَن اَتہِ چھُ اَکھ کرناٹکاہَس منٛز کِلیٖز فارٮسٹ اَکھ، توٚتام کوٚر یِمو مارٕچ 8 کِلوٗمیٖٹر دوٗر، تہٕ کنارا ڈسٹرکٹ پٮ۪ٹھ اوٚتام کوٚر یِمو اور، یہِ ہسا یہِ، مارٕچ۔ تہٕ یِم ٲسۍ صرف فورس کران کمن، یِم زن یِم ڈِفارٮسٹیشن کران ٲسۍ، یِمو بے تحاشا کُلۍ ٲسۍ ژٹان۔ أتھۍ بارس منٛز یِمن آسہٕ یِم زن یِم، یہِ ہسا یہِ، یِم کُلۍ ٲسۍ یِمن پننٮ۪ن یِمن شولڈرن پٮ۪ٹھ ٲسۍ یِم، تہٕ کٔر یِمو أتھۍ منٛز کیٛاہ؟ مارٕچ۔ اوکے، اتٮ۪ن لیکھو أسۍ some 160 men and women marched up to Killees forest, hugged with trees, shoulders پٮ۪ٹھ ٲسۍ یِمن trees, and forced axemen to stop deforestation. اتھ چھِ وننٕے تَمے بیٛاکھ ناو، hugged with trees movement, hugged with trees movement. یعنی ییٚلہِ یِم 160 نفر درٛاے، بوتھ لیڈیز اینڈ جینٹس، یِم چھِ وۄنۍ موٗمٮ۪نٛٹ کران، مگر یِمن چھِ پننٮ۪ن شولڈرن پٮ۪ٹھ چھِ یِمن کیٛاہ؟ یِم ٹریٖز، کُلۍ ماوٕ چھِ یِمن پننٮ۪ن شولڈرن پٮ۪ٹھ، تہٕ یِم چھِ کران مارٕچ اباوُٹ کلیز فارٮسٹ۔ تہٕ یِم زن یِم ٹِمبر مٔرچنٹس ٲسۍ، یِم چھِ یِمن ونان، تُہۍ کٔرِو سا سٹاپ کیٛاہ؟ ڈِفارٮسٹیشن۔ اوکے، تَمی چھِ اتھ وَنان hug with trees movement. Okay, شاباش۔ تہٕ تَمہِ پتہٕ ییٚلہِ یہِ زیادٕ سے زیادٕ سپریڈ گٔے یہِ موٗمٮ۪نٛٹ، تَمہِ پتہٕ یِم پُلٹِکل پارٹیٖز آسہٕ، تِمو کوٚر اتھ منٛز join. As the movement spreaded, political parties joined منٛز چھِ پُلٹِکل پارٹیٖز تہِ موٗمٮ۪نٛٹَس منٛز جویِن کران۔ اوکے۔ تہٕ لہذا کٔرِتھ چھِ اَتھ موٗمٮ۪نٛٹَس سپورٹ میلان in all quarters of the district. This movement received support in all quarters of the district. تَمہِ کیو تمام ایریاہو پٮ۪ٹھ چھُ أمِس میلان سپورٹ اَتھ موٗمٮ۪نٛٹَس۔ اوکے۔ تہٕ لہذا کٔرِتھ گٔے پَتہٕ کٲم، پَتہٕ گٔے یہِ movement spread in other states. اوٚتانۍ ٲس یہِ أتی کرناٹکاہَس منٛز، پَتہٕ پھٔہلے یہِ باقیَن سٹیٹَن منٛز۔ Then this movement spread in other states. باقین سٹیٹن منٛز تہِ گٔے یہِ پتہٕ یہِ سپریڈ۔ اوکے۔ تہٕ تَمہِ پتہٕ یُس زَن منسٹری آف اینویرانمنٹ چھُ یا فاریسٹ ڈپارٹمنٹ چھُ، تِمو تھٲے پتہٕ، تِم ٲسۍ پتہٕ ایوارڈ دِوان تِمن اِنسانن یا تَتھ آرگنایزیشنہِ یۄس زَن ایکسٹرا آرڈنری پرفارمنس اَتھ منٛز ہاوان ٲس۔ Okay. Ministry of Environment and Forest Department instituted national level awards for the people or organization having extraordinary performance, extraordinary performance in APCO movement. APCO movement, APCO movement. Okay. گوٚو تۄہہِ تھوٚو یاد، یُس زَن یہِ ایپکو موٗمٮ۪نٛٹ چھِ، یہِ تہِ چھِ 1983 منٛز سٹارٹ گٔمٕژ۔ یہِ چھِ گٔمٕژ، یہِ ہسا یہِ، کرناٹکاہَس منٛز۔ تَتہِ اوس اکھ وِلیج اکھ، بالکینی وِلیج آف سایرز، کنارا ڈسٹرکٹ۔ تٔتی پٮ۪ٹھ گٔے یہِ موٗمٮ۪نٛٹ سٹارٹ۔ اَتھ اوس پانڈرینج اوس اکھ، یہِ ہسا یہِ نفر اکھ، یُس زَن اَتھ ہیڈ اوس کران، لیٖڈ اوس کران۔ اوکے۔ تَمہِ پَتہٕ چھُ 160 نفرن ہُنٛد گرُپ اکھ نیران، بوتھ لیڈیٖز اینڈ جینٹس۔ یِمن چھِ شولڈرن پٮ۪ٹھ ٹریٖز آسان تہٕ یِم چھِ کران مارچ ٹُوٲرڈز the کِلیٖز فاریسٹ۔ یِم زَن یِم ٹِمبر مٔرچنٹس چھِ، یِمن چھِ یِم آواز دِوان to stop deforestation, to stop felling of trees. Okay. تَمہِ پَتہٕ ییٚلہِ زیادٕ زیادٕ یہِ موٗمٮ۪نٛٹ سپریڈ گٔے، پُلٹِکل پارٹیو تہِ کوٚر اَتھ منٛز جویِن، تِم تہِ گٔے اَتھ منٛز اِنوالو۔ اوکے۔ تَمہِ پَتہٕ گٔے اَتھ کٲم، ییٚلہِ اَتھ تمام ڈسٹرکس منٛز میلے، تمام سایڈو میلیو سپورٹ، تَمہِ پَتہٕ پھٔہلیو یہِ سٲرسٕے سٹیٹس منٛز تہٕ پَتہٕ پھٔہلیو باقین سٹیٹن منٛز تہِ یہِ موٗمٮ۪نٛٹ۔ اوکے۔ تہٕ لہذا کٔرِتھ اَتھ میلیو ژۄپٲرٮ۪ن سپورٹ۔ تہٕ تَمہِ پَتہٕ چھُ وۄنۍ وٕنکٮ۪ن منسٹری آف اینویرانمنٹ، یُس زَن فاریسٹ ڈپارٹمنٹ چھُ، سُہ چھُ وۄنۍ دِوان اَتھ منٛز ایوارڈ تِمن اِنسانن، تَتھ آرگنایزیشنہِ، یِم اَتھ منٛز زیادٕ پرفارمنس ہاوِ۔ Okay. So this is all about APCO movement. مےٚ ووٚن آز Chipko movement and APCO movement, both are linked with conservation of forests. Okay. So with this, we have concluded all the topics regarded with forests. Okay. تہٕ پگاہ تُلو أسۍ وۄنۍ بیٛاکھ نیچرل رِسورس، اَتھ منٛز یُس زَن چھُ، سُہ چھُ اَتھ منٛز واٹر رِسورسز۔ تہٕ سُہ تُلو أسۍ اِنشاءاللہ پگاہ۔ Okay, thank you.